پٔتمِس ہفتس منٛز یُس اکھ واقعہ پیش آو کٔشیٖرِ منٛز، سُہ اوس نِشاطس منٛز اکھ خاتوٗنہ اکھ، سۄ ٲس بکروال طبقس سۭتۍ تعلق تھاوان، ییٚمِس سۭتۍ عصمت دری آیہِ کرنہٕ۔ کینٛہہ نفر آے، کینٛہہ جانور صفت انسان آے، اکھ کٔرٕکھ عصمت دری، عصمت ریزی تٔمِس، تہٕ بیٚیہِ کٔرٕکھ پتہٕ سۄ قتل۔ یِم واقعہ ٲسۍ ہندوستان کٮ۪ن باقین ریاستن منٛز پیش یِوان۔ یِتھ پٲٹھۍ یہِ گینگ ریپُک مسلہٕ اوس نہٕ کٔشیٖرِ منٛز یِتھ پٲٹھۍ امہِ عنوانہٕ زانٛہہ پیش یِوان۔ کیازِ؟ یعنی یہِ گٔے شروٗعات وُنہِ۔ وۄنۍ چھا پَے اَمہِ پَتہٕ کیٛاہ کیٛاہ گژھِ؟ کم عناصر چھِ پٔتۍ کِنۍ، کم فیکٹرز چھِ پٔتۍ کِنۍ، ییٚمہِ سۭتۍ یِتھۍ چیٖز چھِ یِوان انجام؟ انسان کیازِ چھُ بنان وحشی؟ یعنی اکھ لوٗٹا عزت أکِس خاتوٗنہِ، بیٚیہِ کرِ پتہٕ تٔمِس بے دردی سان قتل۔